وُنہِ چھُ اعلانِ نبوت کرنَے۔ شاباش، وُنہِ چھُ اعلانِ نبوت۔ قحط سٲلی گٔے مکس منٛز۔ مکس منٛز گٔے قحط سٲلی۔ مکٕکۍ سٲری یِم نفر آیہِ، یِم آیہِ در خدمت جناب ابو طالب۔ بس اے ابو طالب، قحط سٲلی گٔے، زارٕ پار کر خۄدایس۔ گویا جناب ابو طالب چھُ سُہ شخص، سۄ شخصیت، یہِ اوس نہٕ جاہلیت کِس دورس منٛز تہِ پۄتلٮ۪ن منٛگان کینٛہہ، یہِ اوس تتھ دورس تہِ منٛگان پروردگار سُنٛد۔ ییٚلہِ فریٲدۍ گٔے، أمۍ دوٚپ، پٔکِو۔ أمۍ تُل پنُن سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، 7 ؤری چھِ عمرِ گرٲمی جناب محمد عربی صلی اللہ علیہ وآلہ وسلم، 7 وُہُر چھُ۔ جناب ابو طالب چھُ أمِس انگوشتِ مبارکس تھپھ کران۔ یِہوٚے پکنووُن، مکٕکۍ سٲتھی چھِ پتہٕ پتہٕ، کیازِ روٗد چھُ منٛگُن پروردگارس، زارٕ پار چھُ کرُن پروردگارس۔ جناب ابو طالبن ییٚلہِ جناب محمد عربی صلی اللہ علیہ وآلہ وسلمس تھپھ کٔر انگوشتِ مبارکس، 7 ؤری چھُ وٲنٛس، أمۍ سُنٛد پُشت کوٚرُن کعبس کُن۔ اللہ، تُہۍ وٕچھِو فہم تہٕ فراست جناب ابو طالبس۔ تُہۍ وٕچھِو نظر جناب ابو طالبس تہٕ تعظیٖم کیٛاہ چھُس کران۔ أمۍ سُنٛد شانۂ مبارک تھووُن کعبس کُن، اَتے لوٚگ پروردگارس وننہِ۔ اللہ، اے ابو طالب، نظر کیٛاہ چھے؟ فرمووُن، وَأَبْيَضَ يُسْتَسْقَى الْغَمَامُ بِوَجْهِهِ۔ دوٚپُن، پروردگارا، یہِ چھُے سُہ چمکہٕ وُن روے، اَمے رویہِ کہِ وسیٖلہٕ چھُکھ ژٕ روٗد ترٛاوان۔ وُنہِ چھُ نبی صٲبس وننَے، بہٕ چھُس نبی۔ اَمے وسیٖلہٕ چھُکھ ژٕ روٗد ترٛاوان۔ سِمَالُ الْيَتَامَى وَعِصْمَةٌ لِلْأَرَامِلِ۔ دوٚپنَس، پروردگارا، یُس یہِ 7 وُہُر بچہٕ چھُ بظٲہِر وٕنکیٚن مےٚ برونٛٹھ کنہِ، یہِ چھُ یتیٖمن ہُنٛد فریاد رس۔ یہِ چھُ یتیٖمن ہُنٛد دُکھ تہٕ درد سمجھن وول۔ وَعِصْمَةٌ لِلْأَرَامِلِ، بیٚیہِ غمزدن غمخٲری کرن وول جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ پتہٕ ییٚلہِ اکثر جناب ابو طالب وٕچھان اوس رویس، اے، ژےٚ چھُے نا تمام وٕچھان رویہِ محمد رسول اللہ؟ ییٚلہِ وٕچھان اوس، پتہٕ اوس دپان، اللہ اکبر کبیرا، پتہٕ دپان اوس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، چون ناو چھُ پروردگارن پننہِ ناوٕ پٮ۪ٹھ مشتق کوٚرمُت۔ ٹاٹھہِ نبی، عرشہِ وول گوٚو محمود، ژٕ حض گوٚکھ محمد یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ جناب ابو طالب۔ تہٕ برصورت آیہ کریمہ کٔر مےٚ تلاوت۔ اللہ رب العزت فرماوان قرآن مجیدس منٛز، "وَاعْتَصِمُوا بِحَبْلِ اللَّهِ جَمِيعًا وَلَا تَفَرَّقُوا۔" رب دپان، میٲنۍ رز رٔٹِو مضبوٗطی سان۔ شاباش، میٲنۍ رز رٔٹِو مضبوٗطی سان۔ وَلَا تَفَرَّقُوا، تہٕ تفرق مہ تُلِو۔ بہٕ چھُس نہٕ، یہِ چھُ میٲنۍ خۄش نصیٖبی کہِ یہِ تُہۍ بُزرگ چھِو مےٚ بُلاوان باخۄدا، نتہٕ کیٛاہ چھُ میون پرُن، بہٕ کیٛاہ وَنہٕ نتہٕ نوٚو؟ تُہۍ چھِو بوٗزتھٕے۔ مگر کن تھٲیزیو گُزٲرِشات۔ رب دپان، "وَاعْتَصِمُوا بِحَبْلِ اللَّهِ جَمِيعًا۔" رب دپان، میانے رزِ کٔرِو چِڑٕ تھپھ۔ وَلَا تَفَرَّقُوا، تفرق مہ تُلِو۔ گویا ییٚمہِ رزِ تھپھ کٔر، سُہ تُلی نہٕ تفرق۔ اگر رزِ آسہِ سارنٕے تھپھ، تفرق وۄتھی نہٕ۔ گویا تفرق تُلہِ سُہ، ییٚمِس نہٕ رزِ تھپھٕے آسہِ۔ خۄدایا، چٲنۍ رز کیٛاہ؟ بیان کوٚر جناب محمد عربی صلی اللہ علیہ وآلہ وسلمن، فرموون، "إِنِّي تَارِكٌ"، دوٚپُن، میانیو اُمتیو، بہٕ ترٛاوٕ تۄہہِ منٛز زٕ چیٖز، "فِيكُمْ خَلِيفَتَانِ"، تۄہہِ منٛز ترٛاوٕ بہٕ زٕ خلیٖفہٕ، زٕ وَتہٕ ہاوٕکۍ تہٕ زٕ رہبر۔ "كِتَابَ اللَّهِ وَعِتْرَتِي"، اکھ ترٛاوٕ قرآنِ مجیٖد، حبل اللہ، یہِ قرآن چھو خۄداے سٕنٛز رز۔ یہِ قرآن چھُ خۄداے سٕنٛز۔ "وَعِتْرَتِي أَهْلَ بَيْتِي"، بیٚیہِ ترٛاوَکھ اہلِ بیتِ اطہار۔ "لَنْ يَتَفَرَّقَا"، یِم زٕ گژھنٕے نہٕ جُدا۔ قرآن دپان، تُہۍ رٔٹِو میٲنۍ رز مضبوٗطی سان۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم تشریح کران کلامس۔ ہے پانہٕ شارح جناب محمد رسول اللہ صلی اللہ علیہ وسلم اتھ کلامس، دپان رز چھو قرآن مجید۔ رز چھو؟ یہِ رٔٹِو مضبوٗطی سان، یُس قرآنس از مٔشرو۔ بیٚیہِ کیٛاہ؟ بیٚیہِ رٔٹِو سۭتۍ اہلِ بیت اطہار۔ لن یتفرقا، اہلِ بیت تہٕ یہِ قرآن، یہِ رز، یِم گژھن نہٕ جُدا۔ حتی یردا علی الحوض، یوٚتام یِم واتن رسول اکرمس نِش حوض کوثرس پٮ۪ٹھ۔